ٹاٹھیو بَچو، السلام علیکُم۔ أسۍ چھِ پَران سٔتمہِ جمٲژ ہُنٛد کٲشُر۔ تہٕ راتھ تہِ ووٚن مےٚ تۄہہِ، یہِ اَمِکۍ یِم سٲری لیسن مۄکلٲے اَسہِ، وۄنۍ کٔر اَسہِ گرٛیمر کٲم شروٗع۔ آز لیکھو أسۍ اَتھ میون سکوٗل۔ بَچو، أسۍ لیکھو پننہِ سکوٗلُک، یَتھ سکوٗلَس منٛز تُہۍ پَران چھِو، تَمہِ کُے لیکھو أسۍ۔ أسۍ تھاوو سُے نظرَن برٛونٛہہ کَنہِ، سٲنِس سکوٗلَس کیٛاہ چھُ ناو، یہِ کَتنَس کیٛاہ چھُ، پننِسٕے سکوٗلَس مُتعلِق لیکھو أسۍ جملہٕ 10-15۔ میٲنِس سکوٗلَس چھُ ناو گورمٮ۪نٛٹ گٔرلٕز مِڈل سکوٗل ہنٛدوور۔ یہِ چھُ ہندوارِ کِس کھنبل محلس منٛز۔ میون سکوٗل چھُ اُکپوٗر۔ بچو، تۄہہِ چھُو پتہ، پنٕنۍ سکوٗل بِلڈِنٛگ أنِو نظرن تل۔ سون سکوٗل چھُ اُکپوٗر، یَتھ منٛز کاہ کمرٕ چھِ۔ میٲنِس سکوٗلس منٛز چھِ 15 وۄستاد، اکھ چپرٲسۍ، اکھ PET۔ PET گوٚو یُس تۄہہِ گیمٕز ویمٕز، فزیکل ایجوکیشن سر، قیوٗم سر چھُ، اکھ ڈُوَن وول تہٕ پانٛژھ بتہٕ رنن واجنہِ کٲم کران۔ میٲنِس سکوٗلس منٛز چھُ 150 کورِ تہٕ لٔڑکہٕ یِکوَٹہٕ پران۔ میون سکوٗل چھُ مِڈل سکوٗل، یعنی ٲٹھمہِ تام۔ پتہٕ ٲٹھمہِ چھِ اَتہِ پاس گژھان بچہِ، چھِ نیران، گژھان چھِ تِم ہایر سیکنڈری پتہٕ۔ میٲنِس سکوٗلس برٛونٛہہ کنہِ چھُ اکھ بوٚڑ مٲدان، یَتھ منٛز أسۍ اَکہِ اَندٕ چھِ أسۍ دسترخوان ترٛاوان، چھِو تُہۍ بَتہٕ کھٮ۪وان۔ أکِس اَندَس چھِ اَسہِ پارک بَنٲومٕژ تہٕ اَکہِ اَندٕ چھِو تُہۍ گِنٛدان۔ سٲری وۄستاد چھِ اَسہِ لگنہٕ تہٕ محنتہٕ سان پَرناوان لیکھناوان۔ تِم چھِ اَسہِ سارنٕے بَچَن لول بَران تہٕ رَچھان۔ أسۍ تہِ چھِ وۄستادَن عزت کَران تہٕ تِہُنٛد مانان۔ اَسہِ چھُ پَنُن سکوٗل واریاہ ٹوٹھ۔ ٹاٹھیو بَچو، یہِ لیوٚکھ اَسہِ آز میون سکوٗل، یہِ لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ، بیٚیہِ دِمہٕ بہٕ اَتھ اَکھ تعلیٖم۔ میٲنِس سکوٗلَس چھُ ناو گورمٮ۪نٛٹ گٔرلٕز مِڈل سکوٗل ہندوور۔ یہِ چھُ ہندوارِ کِس کھنبل محلس منٛز۔ میون سکوٗل چھُ اُکپوٗر، یَتھ منٛز 11 کمرٕ چھِ۔ میٲنِس سکوٗلَس منٛز چھِ 15 وۄستاد، اکھ چپرٲسۍ، اکھ PET، اکھ ڈُوَن وول تہٕ پانٛژھ بَتہٕ رَنَن واجنہِ کٲم کران۔ میٲنِس سکوٗلَس منٛز چھِ 150 کورِ تہٕ لٔڑکہٕ یِکوَٹہٕ پران۔ میون سکوٗل چھُ مِڈل سکوٗل، یعنی ٲٹھمہِ تام۔ میٲنِس سکوٗلَس برٛونٛہہ کنہِ چھُ اکھ بوٚڑ مٲدان، یَتھ منٛز أسۍ اَکہِ اَندٕ بَتہٕ چھِ کھٮ۪وان، اَکہِ اَندٕ چھَس پارک بَنٲوِتھ تہٕ اَکہِ اَندٕ چھِ أسۍ گِنٛدان۔ سٲری وۄستاد چھِ اَسہِ لگنہٕ تہٕ محنتہٕ سان پرناوان، لیکھناوان۔ تِم چھِ اَسہِ سارنٕے بَچَن لول بَران تہٕ رَچھان۔ أسۍ تہِ چھِ وۄستادَن عزت کَران تہٕ تِہُنٛد مانان۔ اَسہِ چھُ پَنُن سکوٗل واریاہ ٹوٹھ۔